ژوٗر کُس چھُ، یہِ دِمے ژےٚ بہٕ یِتھ کٲٹھۍ پتہ کٔرِتھ۔ وَنان چھُ أمِس بادشاہ سُنٛد نیٚچوٗ۔ تہٕ یہِ دٔلیٖل وَننہٕ برونٛٹھ برونٛٹھ وَنو تۄہہِ بہٕ، یۄس یہِ دٔلیٖل بوے چینل چھُ، یہِ کٔرۍزیو سبسکرایب۔ تہٕ تُہُنٛد یار حفیظ اللہ بیٚیہِ اَکہِ لَٹہِ یَتھ ویٖڈیوَس منٛز تۄہہِ برونٛٹھ کَنہِ حٲضِر۔ تہٕ یۄس یہِ دٔلیٖل چھِ، یہِ چھِ أکِس أنۍ سٕنٛز، یُس اَکھ اوٚن اوس، مگر سٮ۪ٹھاہ دولت ٲسٕس۔ تہٕ أمِس اوس نہٕ نیٚچوٗ اَتہِ کِہیٖنۍ، یہِ اوس نٮ۪بر۔ تہٕ یِہوٚے اوس أمِس یہِ پونٛسہٕ وونٛسہٕ سوزان، تہٕ أمِس ٲس دولت سٮ۪ٹھاہ گٔمٕژ جمع۔ تہٕ أمِس اوس نہٕ تیٖژاہ خرچی تہِ کِہیٖنۍ۔ تہٕ اَکہِ ساتہٕ سَپدے اَکہِ ساتہٕ کٲمہ اَکھ، کہِ ژوٗر اوس اَکھ، یہِ اوس یِہوٚے ژوٗر کَران۔ تہٕ یہِ اوس گٔلِیَن وَتَن کِنۍ پھیران، وٕچھان اوس کُنہِ جایہِ ما پاتھِم کانٛہہ چیٖزا ویٖزا، بہٕ دِمَس تھَپھ تہٕ نِمَن ژوٗرِ۔ أمِس ژوٗرَس اوس ناو فیروز۔ تہٕ یہِ اوس کَران کٲم، دۄہَس اوس یہِ ژھانٛڈان اورٕ یورٕ جگہ وگہ، کانٛہہ گَرا اوس ژھانٛڈان، تہٕ تَتہِ اوس کَران دۄہَس اندازا وندازا، أمِس کِتھ کٲٹھۍ نِمو یِم أمِس أنٛدرٕ کَنہِ، یۄس أمِس دولت آسٮ۪س، کینٛہہ تہِ آسٮ۪س، کانٛہہ چیٖز آسٮ۪س قۭمتی، سُہ کِتھ کٲٹھۍ نِمو ژوٗرِ۔ یہِ اوس دۄہَس آسان ژھانٛڈان یِتھَے کٲٹھۍ یِمَے گٔلِیَن ؤلِیَن منٛز، اَتھ شہرَس اوس نَژان۔ تہٕ پَتہٕ اوس کالچَن دِوان سَن، پَتہٕ اوس کالچَن کَران ژوٗر۔ تہٕ أمِس پیٚیہِ اَکہِ ساتہٕ أکِس گٔلی منٛز، اوس یہِ یِتھَے کٲٹھۍ اوس یہِ ژھانٛڈان جگہ، کانٛہہ گَرا، دَپان اوس، اَتھ کَرٕ ہا بہٕ ژوٗر۔ تہٕ یہِ اوس أتھۍ گٔلی منٛز نَژان، اَتہِ پیٚیَس أکِس بُزرگ اَکھ نفرا، اوس سٮ۪ٹھاہ بُزرگ۔ تہٕ یہِ وُچھُن اوٚن۔ اوٚن یُتھُے یہِ وُچھُن، یہِ گوٚو أمِس برونٛٹھ کُن، أمِس باسیو یہِ چھُ اوٚن۔ تہٕ یہِ اوس اَتھ چارپایہِ پٮ۪ٹھ بِہِتھ یہِ بُزرگ۔ تہٕ یُس یہِ فیروز اوس، أمِس باسیو کہِ یہِ ہسا چھُ اوٚن۔ تہٕ أمۍ کٔر لوٚل توٚل چَپٕنۍ نٮ۪بر تہٕ سیٚدیو اَتھ گَرَس اَندَر، یُس أمِس أنۍ سُنٛد گَرٕ چھُ، یُس سٮ۪ٹھاہ أمیٖر اوس، أمِس نیٚچوٗ اوس نٮ۪بر۔ تہٕ یُتھُے اَندَر سیٚدیو، اَتہِ دِژٕن اورٕ یورٕ نظر، اَتہِ وُچھُن سٮ۪ٹھاہ ترٛام۔ تہٕ یہِ اوس سونٛچان، دَپان اوس، اگرے بہٕ ترٛام وٕنکٮ۪س نِمہٕ، بہٕ ہٮ۪کہٕ نہٕ یہِ وٕنکٮ۪س نِتھ کینٛہہ، وُچھُن اَتہِ ترٛام وام۔ تہٕ أمۍ کٔر کٲم، اَتہِ درٛاو تہٕ گوٚو أکِس ڈَلَس منٛز تہٕ سونٛچان اوس یہِ، دَپان اوس، یہِ ترٛام یُس چھُ أمِس بُزرگَس، أمِس أنِس، یہِ کِتھ کٲٹھۍ اَنہٕ بہٕ یہِ ژوٗرِ؟ کُن زوٚن ہیٚکہِ ہا نہٕ یہِ ترٛام وام کِہیٖنۍ۔ یہِ اوس دَپان، وۄنۍ گژھن مےٚ آسٕنۍ سۭتی اَکھ زٕ بیٚیہِ، أسۍ کَرہاو ژوٗر، أسۍ دِمہاو اَتھ کالچَن اَتھ سَن، یُس أمِس أنِس چھُ یہِ ترٛام وام، أمِس دِہَن وۄنۍ کالچَن سَن۔ تہٕ وۄنۍ چھُ یِہوٚے سونٛچان زِ بہٕ کَتہِ اَنَکھ یِم سۭتی اَکھ زٕ۔ تہٕ یہِ گوٚو أکِس وَتہِ، ٲسِس سٮ۪ٹھاہ پرٛٲنۍ دوس، تہٕ مگر تِم ٲسۍ نہٕ ژوٗر ووٗر کَران کینٛہہ۔ تٔمِس آو دٮ۪ماغَس منٛز خیال اَکھ، دوٚپُن، بہٕ وَنہٕ یِمنٕے، دٮ۪و یِم کَرن مےٚ سۭتۍ یہِ ژوٗر، یِم دِن اَتھ ژوٗرِ اَنجام۔ تہٕ گوٚو یہِ یِمَن نِش تہٕ سَمکھیوکھ۔ دوٚپُس، ہو، تۄہہِ وَنو بہٕ کَتھا اَکھ، اَکھ بُزرگا اَکھ چھُ۔ دوٚپُس، اچھا۔ دوٚپُس، سُہ چھُ سٮ۪ٹھاہ بٕڑٕ، مگر تٔمِس چھُ قہر أنٛدرٕ کَنہِ دولت، تٔمِس چھُ ترٛام، تٔمِس چھُ پونٛسہٕ، تٔمِس چھُ وغیرہ شغیرہ سورُے کینٛہہ۔ تُہۍ اگر مےٚ ساتھ دِیِو، أسۍ اَنو تٔمِس سُہ ژوٗرِ۔ وَنان چھِ کَتھَن کَتھَن یِمنٕے یارَن، یِم زٕ یار چھِس۔ تٔمِس اوس ناو پانہٕ فیروز، ہُم یہِ زٕ یار یِم ٲسِس، أکِس اوس ناو ابرار تہٕ بیٚیِس اوس ناو سُلیمان۔ تہٕ یُس یہِ سُلیمان اوس، تہٕ أمۍ ووٚنُس، دوٚپنَس، ہے، ژٕ ما چھُکھ ڈَلیومُت؟ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، اگرے أسۍ رٔٹِکھ تہٕ أسۍ ما پھسو، اَسہِ ما ژھٕنن جٲل؟ ہُہ چھُ ییٚتیُک قونوٗن یُس چھُ، یہِ چھُ سخت، ییٚتہِ چھُ بادشاہ یُس چھُ، یہِ چھُ ظٲلِم۔ ظٲلِم چھُ یہِ یوٗتاہ کہِ أمۍ ہسا چھُ، پَرُس ہسا ٲس ژوٗر گٔمٕژ، أمۍ ہسا ژَٹہِ تِمن اَتھَے، اَتھَے ژھٕنٮ۪کھ ژٔٹِتھ۔ تہٕ وۄنۍ چھُکھا ژٕ اَسہِ پَتہٕ تیٚلی کہِ اَسہِ ژھٕننایَکھ وۄنۍ اَتھٕ ژَٹنٲیِتھ، اَسہِ دِ معٲفی، أسۍ کَرہو نہٕ ژوٗر کینٛہہ۔ تہٕ ابرار یُس چھُ بیٛاکھ یار، أمۍ تہِ ووٚنُس، دوٚپنَس، ہو، ژٕ چھُکھ پاگل، ژٕ رَٹنایَکھ کُنہِ جایہِ تہِ یارٕ، ژٕ آوا مارنایَکھ۔ تہٕ یُس یہِ وۄنۍ پانہٕ چھُ یہِ فیروز، أمۍ دوٚپ، دوٚپُن، ہو، تۄہہِ چھُو مےٚ سۭتۍ یُن، ژوٗر کَرٕ بہٕ، تۄہہِ چھُو تُلنُے یوت۔ تۄہہِ کھسِوٕ نہٕ ژوٗر کینٛہہ، ییٚلہِ پھسو، پھسہٕ بہٕ۔ بہٕ دَپَکھ، مےٚ ہسا کٔر ژوٗر، یِم ہسا ٲسِم سۭتۍ، یِمَن چھُنہٕ خطا کِہیٖنۍ تہِ، یِمَن ہسا دِژ مےٚ لالٕچ اورٕ یورٕ، بہٕ ہا کھالہٕ سٲرٕے ژوٗر پانَس ذِمہٕ۔ تہٕ أمِس اوس پنٛنہِ جایہِ یقیٖن زِ ہتا یہِ چھُ اوٚن، أسۍ دِمو ڈاکہٕ، بہٕ یُتھُے یہِ سامان وامان یِمَن اَسہِ سارناو، یِمَن دِمہٕ بہٕ خرچی کینٛہہ، تہٕ یِم ژھٕنَے بہٕ یَلہٕ۔ تہٕ یِمَن کیٛاہ چھُ باقیَس سۭتۍ؟ پَتہٕ یُس یہِ سورُے کینٛہہ ژوٗرِ اَنہٕ تَتہِ، سُہ ہسا چھُ پَتہٕ مے سورُے۔ تہٕ دوٚپنَکھ، ہے، تۄہہِ چھُو مےٚ سۭتۍ یُن، تُہۍ یِیِو، پونٛسہٕ کوٗتاہ گژھِوٕ تۄہہِ، کیٛاہ گژھِوٕ، تُہۍ یِیِو سا مےٚ سۭتۍ۔ تُہۍ پھٔسِو نہٕ کینٛہہ، ییٚلہِ ژوٗر کھسہِ، سۄ کھسہِ مےٚ ذِمہٕ، تۄہہِ کھسِوٕ نہٕ کینٛہہ۔ تہٕ ہُمو تہِ سوٗنٛچ، دوٚپُکھ، ہے، ٹھیٖک چھُ، ییٚلہِ ژوٗر چھُ سٲرٕے پنٛنہِ مَٹہِ رَٹان، تہٕ ٹھیٖک چھُ، أسۍ ہسا گژھو۔ کوٚر تِمو پانہٕ ؤنۍ مشوٗرٕ تہٕ گٔے تِم تیار وۄنۍ۔ تہٕ تھووُکھ اکھ ڈیٹا، دوٚپُکھ، فلٲنی ڈیٹ ہسا دِمو أسۍ سَن أمِس بُزرگَس، یُس یہِ اوٚن چھُ۔ تہٕ ووت وۄنۍ یہِ ڈیٹا ویٹا تہٕ درٛوڈے کیٛاہ یِم ژوٗر کرنہِ راتھ کیُتھ۔ تہٕ گٔے یِم تقریٖباً رٲژ سٕنٛز 12، 12:30 چھِ، تہٕ یِم گٔے أمِس بُزرگَس، یُس یہِ اوٚن اوس، أمِس گٔے ژوٗرِ۔ تہٕ وۄنۍ گٔے کٲم، یُس یہِ بُزرگ چھُ، یہِ چھُ چارپایہِ پٮ۪ٹھ شۄنٛگِتھ، یِم گٔژھۍ أنٛدۍ أنٛدۍ تہٕ وُچھُکھ، یہِ ہسا چھُ بُزرگ شۄنٛگِتھ۔ تہٕ دوٚپنکھ، "ہو، یہِ حظ چھُ شۄنٛگِتھ، أژِو تُہۍ اَندَر۔" تَتہِ اوس بیٛاکھ اَکھ کَمرٕ، ییٚتہِ ترٛام وام اوس، اورٕ یورٕ وغیرہ شغیرہ، پونٛسہٕ وونٛسہٕ۔ تہٕ سیٚدے یِم أتھۍ أمۍ سٕنٛدِس کُٹھِس تہٕ دِژٕکھ اَتہِ سَن۔ تہٕ تُلُکھ وۄنۍ اَتہِ یہِ، کیٛاہ چھِ اَتھ وَنان، اَکھ تُلُکھ ترٛام، تھوٚوُکھ یہِ اَنٛدَس کُن۔ تہٕ وۄنۍ أمِس یُس یہِ فیروز یُس چھُ، أمِس گٔے لالٕچ، دوٚپُن، "أمِس ما آسَن پونٛسہٕ تہِ کینٛہہ جمع، بہٕ ہسا دِمہٕ سٲرسٕے وۄنۍ اورٕ یورٕ نظر، ژھٲڑ دِمہٕ بہٕ سٲرسٕے۔" تہٕ أمۍ لوگ ژھانٛڈُن۔ یُس یہِ بُزرگ چھُ، یُس یہِ اوٚن چھُ، أمِس ہسا گٔے سۄسراے۔ أمۍ دوٚپ، دوٚپُن، "شاید چھُ أنٛدرٕ کیٛاہ تام برٛٲر چھا، کیٛاہ چھا، تہٕ بہٕ دِمہٕ کَن۔" تہٕ یہِ دیُت، یہِ بیوٗٹھ اَتھ دروازَس لَرِ ژوٗرِ ژوٗرِ تہٕ لوگُن کَن دیُن۔ تہٕ ہُم چھِ دَپان أمِس، "ہو، تھاو وۄنۍ، ژیر ہا گوٚو، تُل وۄنۍ، یہِ ہن چھو کَم۔" تہٕ وۄنۍ کَتہِ لوگُکھ ژٕ بیٚیہِ کیٛاہ تام ژھانٛڈنہِ؟ تہٕ أمِس باسیو بُزرگَس، یُس یہِ اوٚن چھُ، أمِس باسیو، یِم ہسا چھِ أنٛدرٕ کَنۍ ژوٗر۔ أمۍ دِژ ژوٗرِ ژوٗرِ دروازَس تھپھ، تھووُن اَتھ لاک نیٚبرۍ تہٕ دِژٕن کرٛٮ۪کہٕ۔ تہٕ یُتھُے أمۍ کرٛٮ۪کہٕ دِژ، کینٛژھٕے ٹایم گوٚو، کَمٕے ٹایم گوٚو، اورٕ گٔے لُکھ جمع۔ تہٕ جمع گٔے لُکھ تہٕ یِمو رٔٹۍ یِم ترٛٮ۪نوَے ژوٗر، فیروز تہِ، ابرار تہِ تہٕ سُلیمان تہِ۔ پھسے وۄنۍ یِم۔ تہٕ یِم چھِ اَتھٕ بَران، یَتھَے گوٚو تہٕ گوٚو کیٛاہ، اوٚنِس کِتھ کٲٹھۍ لٔج پَتہ۔ تہٕ ہُہ چھُ وَنان أمسٕے، دَپان چھُس، "ہو، ژےٚ چھُیا کاژ ژَمبَر؟ ژےٚ وَنے أسۍ ہا ژَلو، اَسہِ ہا تُل واریاہ۔" وَنان چھُس یہِ سُلیمان، وَنان چھُ فیروزَس، "ژےٚ ووٚنُے أسۍ ہا ژَلہو، مگر ژےٚ مونُتھ نہٕ کینٛہہ، ژےٚ ہسا پھسٲیِتھ آز۔" تہٕ گٔے بادشاہَس تام کَتھ۔ پھسے وۄنۍ یہِ سٲری یِم ترٛٮ۪نوَے، تہٕ یِم چھِ جیلَس اَندَر وۄنۍ ترٛٮ۪نوَے۔ تہٕ أمۍ ووٚن، دوٚپنکھ، سُلیمانَن، دوٚپنَس، "ہو، ژےٚ چھُتھ ووٚنمُت زِ تۄہہِ دِمہو بہٕ پونٛسہٕ، ژوٗر کٔرِو نہٕ تُہۍ کینٛہہ، ژوٗر کھسہِ میٛانہِ مَٹہِ۔ ژٕ وَن سا بادشاہَس وۄنۍ، ہے، یِمَن ہسا ووٚن مے، تُہۍ یِیِو سا مےٚ سۭتۍ، ژوٗر حظ چھُس، اَصلی ژوٗر چھُس بہٕ، یِم ہسا چھِ مےٚ سۭتۍ۔" فیروز گابریو، دوٚپنکھ، "ہے، تُہۍ ما چھِو ڈَلیمٕتۍ؟ تُہۍ چھِو پاگل، تُہۍ چھِو دَپان ژٕ کھار سا سٲرٕے وۄنۍ یہِ ژوٗر پانَس ذِمہٕ۔ اَہَن، تُہۍ تہِ چھِو یِم سۭتۍ۔" أمۍ ڈول پَنُن بیان، یہِ گوٚو بے ایمان۔ تہٕ ہُم چھِ زَن، "ہو، ژےٚ ووٚنُتھ۔" یِم گٔے لَڑٲے یَتھ جالَس منٛز۔ یِم چھِنہٕ مانان أکِس اکھ کینٛہہ، ہُہ چھُکھ دَپان، "نہ سا، تُہۍ تہِ چھِو سۭتۍ"، ہُم چھِ دَپان، "أسۍ ٲسی نہٕ۔" تہٕ دَپان چھُکھ فیروز، دَپان چھُکھ، "ہو، بہٕ وَنو تۄہہِ، تُہۍ سوٗنٛچِو، اَرے بادشاہ دَپہِ ہے، یہِ ہسا ٲسۍ، یِم ہسا ٲسۍ ترٛٮ۪نوَے ژوٗر، ہو سکتا ہے بۄکھچہِ ما دَپن ہتو ترٛےٚ ترٛےٚ، کیٛاہ کَرو ترٛٮ۪ن؟ یِمَن کیٛاہ تہٕ ژَٹو ترٛٮ۪نوَے اَتھٕ، دٮ۪و بَچاو یِتھ کٲٹھۍ، یِتھ کٲٹھۍ بَچو۔ تہٕ اگرے وۄنۍ بٕے یوت پھسہٕ، تٔمِس ہسا باسہِ یہِ چھُ کُنُے زوٚن، وَلہٕ ژَٹہوس اَتھٕ، مۄکلاوو سیاپَے، ہُتھ کٲٹھۍ بَچو۔" سُہ گژھِ کَنفیوٗز۔ دَپہِ، "اَصلی ژوٗر کُس اوس، أسۍ ہسا بَچو۔" تہٕ یِم چھِنہٕ وۄنۍ کَران کٲم، یِم چھِنہٕ وۄنۍ پانہٕ ؤنۍ مانان کینٛہہ۔ تہٕ اَتہِ ووت کٲفی لڑٲے گٔے یِمَن اَتھ جیلَس منٛز۔ تہٕ وۄنۍ چھُنہٕ نہ فیروز مانان، نہ چھُ ابرار مانان تہٕ نہ سُلیمان۔ یِم چھِ دَپان، "ہے نہ سا"، ہُم چھِس دَپان، "أسۍ ٲسۍ نہٕ ژےٚ سۭتۍ کینٛہہ"، ہُہ چھُکھ دَپان، "نہ سا، تُہۍ تہِ ٲسِو ژوٗرِ سۭتۍ۔" تہٕ لوٚگ وۄنۍ صُبح پَتہٕ دربارَس منٛز پوٗچھ تاچھ زِ ژوٗر کُس چھُ۔ تہٕ آو بادشاہ سلامت تہٕ ووٚنُکھ، دوٚپنکھ، "ہو، تُہۍ ؤنۍتو مےٚ اَکھ کَتھ، ؤنِو سا، یُس تۄہہِ اَصلی نفر ژوٗر چھُ، سُہ کُس اَکھ چھُ؟" تہٕ یُس یہِ سُلیمان ووٚتھُس، دوٚپنَس، "ہے، بہٕ ہسا وَنَے بادشاہ سلامت پٔزۍ پٲٹھۍ، أسۍ ہسا ٲسۍ أکِس جایہِ بِہِتھ، تہٕ یُس یہِ فیروز آو، أمۍ ووٚن، دوٚپُن، یِتھ کٲٹھۍ چھِ دٔلیٖل، اَکھ نفر چھُ اوٚن، تٔمِس چھِ یِتھ کٲٹھۍ دولت، أسۍ ہسا اَنو تٔمِس ژوٗرِ"، ووٚن أمۍ فیروزَن۔ تہٕ مگر اَسہِ نہ سا مانے اَسہِ کینٛہہ، تٔمۍ ہسا دِژ اَسہِ لالٕچ اورٕ یورٕ۔ تہٕ مگر أسۍ نہ سا چھِ ژوٗرِ منٛز تٔمِس سۭتۍ ٲسۍ نہٕ أسۍ کینٛہہ، أسۍ ہسا ٲسۍ تٔمۍ نِمٕتۍ پونٛسَن پٮ۪ٹھ۔ مگر ژوٗر چھُ سُے۔ تہٕ ووٚن وۄنۍ بادشاہَن أمِس فیروزَس، دوٚپنَس، "وَن سا دٔلیٖل۔" دوٚپنَس، "ہے نہ سا، بادشاہ سلامت، یہِ حظ چھُ سراسر اَپُز۔ یِم تہِ ہسا چھِ ژوٗر تہٕ بہٕ تہِ چھُس ژوٗر۔ تہٕ یِمَن تہِ ہسا چھُ تیوٗتاہ حصہٕ اَتھ ژوٗرِ منٛز اوسُکھ، یوٗتاہ مےٚ اوس۔ تہٕ بٕے یوت کَتہِ چھُس ژوٗر؟ مون نہٕ أمۍ تہِ۔" اَتھ گٔے سٮ۪ٹھاہ بحث اورٕ یورٕ۔ نہ چھُ ہُمے مانان تہٕ نہ چھُ فیروزٕے مانان۔ تہٕ یُس یہِ بادشاہ سلامت چھُ، أمِس ؤژھ أنٛدٕرۍ پریشٲنی دٮ۪ماغَس۔ تہٕ أمۍ دوٚپ، دوٚپُن، "ہے، یِم ٹھُکِوکھ سا بیٚیہِ قٲدَس منٛز، یِم نیٖہوکھ سا بیٚیہِ جیل۔" یِم تُلِکھ تہٕ نِیَکھ جیل۔ وۄنۍ یُتھُے یہِ بادشاہ سلامت شوٚنٛگ، أمِس اوس سٮ۪ٹھاہ چالاک نیٚچوٗ۔ لۄکٹُے نیٚچوٗ اوسُس تہٕ أمۍ وُچھ یہِ سٮ۪ٹھاہ بادشاہ سلامت پریشان۔ تہٕ أمۍ دوٚپ، دوٚپنَس، "ہے، دٔلیٖل کیٛاہ چھِ؟ تُہۍ چھِو سٮ۪ٹھاہ پریشان، قٕصہٕ کیٛاہ چھُ؟" تہٕ یُس یہِ بادشاہ سلامت، أمۍ دوٚپ، دوٚپنَس، "ہے، یِتھ کٲٹھۍ چھُ ژوٗر ترٛےٚ، تہٕ یِمو منٛز چھُ یہِ اَکھ ژوٗر، یہِ چھُ مےٚ نوٚن کَرُن، یہِ چھُ کُس؟" تہٕ یِم چھِ دَپان، "أسۍ چھِ ترٛٮ۪نوَے ژوٗر، مگر مےٚ باسہِ، ہُم چھِ پوٚز وَنان۔ یِم چھِ أکِس کھالان ذِمہٕ کہِ یہِ ہسا چھُ اَسہِ پٮ۪ٹھٕ ژوٗر، أمۍ ہسا دِژ اَسہِ لالٕچ۔ وۄنۍ چھُنہٕ یہِ نَنان اَسہِ اَصلی ژوٗر چھا یہِ کِنہٕ ہُم چھِ، یا سٲری چھِ ژوٗر۔ تہٕ أمۍ دوٚپ دوٚپنَس، ہے، ژٕ کر کٲم، بہٕ ہسا یِمہٕ صُبحن پانَے دربارَس منٛز، ووٚنُس أمۍ بادشاہَن لٔڑکَن، تہٕ تُہۍ مہٕ بٔرِو ٹٮ۪نشَن کینٛہہ تہٕ کٔرِو آرام۔ تہٕ یہِ اوس سٮ۪ٹھاہ چالاک یہِ بادشاہ لٔڑکہٕ، تہٕ یہِ اوس ہُپٲرۍ دربارَس منٛز شٲمِل۔ تہٕ وٕچھ أمۍ ترٛٮ۪نوَے ژوٗر۔ تہٕ أمۍ تہِ ووٚن، ییٚلہِ یِمَن ووٚن، تہٕ یِم چھِنہٕ ترٛٮ۪نوَے ذِمہٕ ہٮ۪وان کینٛہہ۔ ہُہ چھُکھ دَپان، ہے، یِم تہِ ہسا چھِ مےٚ سۭتۍ شٲمِل، فیروز چھُکھ وَنان۔ تہٕ ہُم چھِس وَنان، دَپان چھِس، ہے نہ سا، أسۍ نہ سا ٲسۍ أمِس سۭتۍ ژوٗرِ، أسۍ ٲسۍ، مگر أسۍ ہسا ٲسۍ پونٛسَن پٮ۪ٹھ، اَصلی ژوٗر ہسا چھِ یِہوٚے۔ ہُہ چھُکھ دَپان، نہ، یِم تہِ چھِ ژوٗر۔ تہٕ ووٚتھ أتھۍ پٮ۪ٹھ سٮ۪ٹھاہ شور، تہٕ أمۍ دوٚپ، کٔرِو ژھۄپہٕ۔ کَرنٲوِن ژھۄپہٕ أمۍ بادشاہ لٔڑکَن۔ تہٕ ووٚننَکھ، دوٚپنَکھ، ہے، تُہۍ بوٗزِو سا دٔلیٖل اَکھ۔ دوٚپنَس، یہِ ہسا ٲس اَکہِ ساتہٕ اَکھ زنان مٔڑا اَکھ۔ تٔمِس ہسا اوس سٮ۪ٹھاہ مول کمزور، تہٕ یہِ گوٚو اَکہِ دۄہ بٮ۪مار۔ مگر یۄس یہِ زنان مٔڑ چھِ، یۄس یہِ لڑکی چھِ، أمِس ہسا چھُ أکِس شہرس منٛز خانٛدر کوٚرمُت أمۍ بُزرگن، یُس یہِ بٮ۪مار گوٚو۔ تہٕ ہُم چھِ کران اچھا۔ تہٕ دوٚپنَکھ، مگر أمِس ہسا ٲس کٲم، تہٕ یُس أمِس وۄنۍ، أمِس لڑکی یُس خانٛدار اوس، سُہ اوس سٮ۪ٹھاہ غریٖب، تٔمِس ٲسۍ نہٕ تیٖتیٛاہ پونٛسہٕ وونٛسہٕ کینٛہہ۔ تہٕ ہُم چھِس کران اچھا۔ دَپان چھِس، وۄنۍ یُتھُے أمِس یہِ خبر وٲژ زِ ژےٚ ہسا چھُے مول بٮ۪مار، تہٕ أمۍ لڑکی ووٚن أمِس خانٛدارَس، دوٚپنَس، ہے، مےٚ ہسا چھُ ضروٗری تور گژھُن، بہٕ ہسا کَرٕ تٔمِس پانَے علاج، بہٕ چھَس کوٗر اَکٕے، بہٕ ہسا کَرٕ تٔمِس پانَے علاج۔ تہٕ یُس یہِ أمِس خانٛدار، یُس شوہر یُس اوس، یہِ اوس سٮ۪ٹھاہ شریٖف۔ تہٕ أمۍ دوٚپ دوٚپنَس، کینٛہہ چھُنہٕ پَرواے، بہٕ کَرٕ پونٛسَن ہُنٛد اِنتظام، ژٕ مہٕ بَر ٹٮ۪نشَن، ژٕ مہٕ بَر غم کینٛہہ، گژھ ژٕ تور۔ تہٕ أمِس اوس اَکھ دانٛد اَکھ، أمۍ سٕنٛدِس خانٛدارَس، أمۍ ژھُن بِچارَن یِہوٚے کٕنِتھ۔ پونٛسہٕ یِم جمع گٔیَس، یِم دِتِنۍ أمِس خانٛدارنہِ، دوٚپنَس، نیر گژھ ژٕ تَتھ شہرَس منٛز، یَتھ شہرَس منٛز ژےٚ یہِ مول چھُ بٮ۪مار، کَرُس علاج۔ تہٕ یۄس یہِ لٔڑکی چھِ، یہِ ؤژھ وۄنۍ تہٕ گٔے یہِ۔ یہِ چھِ وَتہِ وَتہِ پَکان تہٕ اَتہِ اوس شرٲبۍ اَکھ۔ أمِس ؤژھ أمِس لٔڑکی پٮ۪ٹھ بد نظر۔ تہٕ أمۍ کٔر کوٗشِش یہِ زِ کہِ بہٕ لُٹاو أمِس عزت، بہٕ ترٛاوٕ أمۍ سٕنٛدِس عزتَس پٮ۪ٹھ اَتھٕ۔ یُتھُے وۄنۍ یہِ لاریو أمۍ سٕنٛدِس عزتَس پٮ۪ٹھ اَتھٕ ترٛاونہِ، تہٕ ہیٚمۍ دوٚپ، یُتھُے أمۍ وۄنۍ أمِس تھپھ کَرے تہٕ ہیٚمۍ دِژ کرٛٮ۪کھ اورٕ یورٕ، اَتہِ اوس نہٕ کٕہٕنۍ۔ تہٕ أمۍ دوٚپ دوٚپنَس، ہے، اگر ژےٚ موج بیٚنہِ چھے، مہربٲنی کٔرِتھ، مےٚ چھُ مول بٮ۪مار، مےٚ ترٛاو تہٕ یَلہٕ۔ أمِس شرٲبِس، أمِس زِنٲیِس آو یہِ آر۔ أمۍ دوٚپ دوٚپنَس، اچھا نیر۔ سُہ نِنۍ یہِ یَلَے یہِ لٔڑکی، ترٛٲوٕنۍ یہِ یَلَے۔ تہٕ برونٛٹھ کَن پَہَم یُتھُے یہِ لٔڑکی وۄنۍ وٲژ، اَتہِ ٲسۍ ژوٗر۔ تہٕ ژوٗرو رٔٹ یہِ، یِم گٔے أمِس أنۍ جمع، دوٚپُس، ہے، یہِ تہِ ژےٚ چھُے، چاہے ژےٚ سۄن چھُے، چاہے پونٛسہٕ چھُے، سُہ دِ سا سورُے یوٗرۍ۔ تہٕ أمۍ دوٚپ، دوٚپُس، مےٚ چھِ پونٛسہٕ، مگر مےٚ چھُ مول بٮ۪مار۔ مہربٲنی کٔرِتھ، بہٕ چھُسو گُلۍ اَتھٕ زٕ گنٛڈان، مےٚ ترٛٲیِو سا یَلہٕ، مےٚ چھُ مول بٮ۪مار، مہربٲنی کٔرِتھ، اگر تۄہہِ گَرِ چھو موج بیٚنہِ، تٔمۍ سٕنٛدی واسطہٕ، تِہِنٛدی واسطہٕ ترٛٲیتو مےٚ یَلہٕ، مےٚ چھُ مول بٮ۪مار۔ تہٕ یِمَن ژوٗرَن آو سٮ۪ٹھاہ اِنصاف، یِمو ترٛٲے یَلہٕ۔ تہٕ یہِ گٔے مٲلِس نِش تہٕ کوٚرُن أمِس مٲلِس سٮ۪ٹھاہ علاج۔ تہٕ دوٚپنَس، اچھا۔ دوٚپنَس، وۄنۍ ؤنۍ تو مےٚ اَکھ کَتھ۔ گۄڈٕ وۄنۍ سُلیمان، تُہۍ ؤنۍ تو مےٚ، یِمَن ترٛیٚیو نفرَن منٛز کُس اَکھ ٹھیٖک اوس؟ اَکھ اوسُس خانٛدار، ییٚمۍ پونٛسہٕ دِتِس، دوٚیِم اوسُس سُہ شرٲبۍ، یُس عزت لُٹایہِ ہَس، سُہ اوسا ٹھیٖک؟ تہٕ ترٛیٚیِم ٲسۍ تِم ژوٗر، تِم ٲسیا ٹھیٖک؟ ؤنۍ تو، کُس اَکھ اوس ٹھیٖک؟ تہٕ یُس یہِ سُلیمان چھُ، أمۍ دوٚپُس، دوٚپنَس، ہے نسا، أمِس اوس خانٛدار ٹھیٖک۔ دوٚپنَس، وَن سا کِتھ کٲٹھۍ؟ وَنان چھُ أمِس بادشاہ لٔڑکہٕ، وَن سا کِتھ کٲٹھۍ؟ دوٚپنَس، تٔمِس اوس بِچٲرِس سُے اَکھ دانٛد، تٔمۍ کُن سُے، تٔمۍ دِتِس پونٛسہٕ، نَتہٕ مَرِ ہا أمِس مول، نَتہٕ بَچہِ ہا نہٕ سُہ کینٛہہ۔ أمۍ دوٚپ دوٚپنَس، ژٕ بَچاو مول، أمۍ ژھُن بِچٲرِس دانٛد کٕنِتھ تہٕ دِتنَس پونٛسہٕ۔ گوٚو بہتر چھُ تہٕ اَصٕل نفر چھُ أمِس خانٛدار، ہُم چھِنہٕ کینٛہہ۔ تہٕ ووٚتھ وۄنۍ یہِ ابرارَس، یُس دوٚیِم ژوٗر اوس۔ دوٚپنَس، وَن سا ژٕ، ژےٚ کُس چھُے ترٛیٚیو نفرو منٛز باسان ٹھیٖک؟ دوٚپنَس، مےٚ چھُ باسان، یُس یہِ شرٲبۍ اوس، ییٚمہِ عزتَس أمِس تھپھ ترٛایے، مےٚ چھُ باسان، سُے چھُ ٹھیٖک۔ اگرے سُہ أمِس کینٛہہ کرِ ہا، یہِ روزِ ہا نہٕ کٲنٛسہِ لایق۔ بوٚڑ بارٕ چھُ عزت آسان کورِ۔ تہٕ مےٚ باسان، یِہوٚے چھُ ٹھیٖک۔ دوٚپُس، اچھا، وۄنۍ أمۍ پَنٕنۍ دٔلیٖل تہٕ وٲتۍ وۄنۍ فیروزَس نِش کَتھ۔ دوٚپنَس، وَن سا فیروز صٲب، ژےٚ کُس اَکھ چھُے باسان ٹھیٖک؟ دوٚپنَس، ہے، مےٚ باسے، یِمو دۄیو ہٕنٛدِ کھۄتہٕ چھِ ہُمَے ژوٗر بہتر۔ اَرے، أمۍ أمِس پونٛسہٕ نِیَن، تہٕ یہِ کَتھ لایق روزِ؟ یہِ یِیہِ واپَس، أمِس مَرِ ہُہ تہِ مول۔ مےٚ باسیو، ہُمَے ژوٗر چھِ ٹھیٖک۔ تہٕ دوٚپنَس، یِہوٚے ہسا چھُ ژوٗر، یُس فیروز چھُ، یِہوٚے ہسا چھُ ژوٗر۔ اَتہِ گٔے لُکھ حٲران، بادشاہ گوٚو حٲران۔ دوٚپنَس، ہے، وَن سا، کِتھ کٲٹھۍ چھُ یِہوٚے اَکھ ژوٗر؟ دوٚپنَس، أمۍ سٕنٛز فطرت چھِ ژوٗرِ ہٕنٛزٕے۔ أمِس یُس دٮ۪ماغ چھُ، أمِس یُس ذہن چھُ، سُہ چھُ ژوٗرِ کُنُے۔ أمِس باسن ہر کانٛہہ یُس تہِ ژوٗر کَرِ، أمِس باسہِ سُہ چھُ ٹھیٖک۔ ژوٗر ہسا چھُ یِہوٚے۔ أمِس لٔج پوٗچھ تاچھ، أمِس کٔرٕکھ تفتیٖش، وۄنۍ دوٚپنَس، وَن سا، ژوٗر چھُکھا ژٕے کِنہٕ ہُم زٕ چھِ؟ دَپان، أمۍ دوٚپ، دوٚپنَس، ہے نسا، بٕے چھُس۔ ییٚلہِ تفتیٖشی لٔج تہٕ یہِ پھَسیو، ژوٗر چھُ یِہوٚے۔ تہٕ أتھی مۄکلے یہِ دٔلیٖل، برونٛٹھ کُن مِلو بدل کُنہِ دٔلیٖل منٛز۔ توٚتام السلام علیکم۔